پتہ اگر کانس غار مارمس کن نظر ٹکری کیا ٹکری پت چھ کل بون کن پڑ زی اعوذ باللہ من الشیطان الرجیم لا الہ غار محرمس نش اکھ نظر جھکاؤن سوت اس چھ ایمان اندر گچھی ساس نوافل پڑھ کے بھی وہ ایمان کی لیول اوپر نہیں جاتا یہ وش تمن ہٹ بن یمو ازمومت اس نظر جھکاؤن یم یوگی چھنا گمت یمن نہ توتائن پاری چھن یوتائن نظر دین بوٹ کیوں چھ لاگت تو ڈکت کیوں چھ تمن باشی دہی کیا ہوئی تمن باشی یوان تو ایل کے جی وایس ٹینتھ میں تھا سمجھا یوان یم بعد نظر میں چھنا مبتلا تے مائن تو تم چھ ایل کے جی شوڑ کیمک اب پوچھس من کیا تو ویل تو میتھ کرن ایکسپلین تمن کیا ہے این کھا کیا تم دمن اس نے پولیسے تاگن اس یہ کیا ونن یہ ایک نظر سے اٹ لائک مازو تمن جنوں نے مزہ چکا ہے غیر محرم سامنے ائی تم تھ نظر بان یست من ایمان ج لیول چھنا گسن تب چھ الگ ہم مزہ وہ نظر والوں کو ہی نظر آتی سمجھے تم چھ آسن یت عشق اس من کا بد نظر ہی تم نہ عاشق اس تم چھ آسن نظر کاس پہ ہاں ہاں کا پہ تمن چاسن نبی سنس حسنس پہ نظر یا ظاہرس پہ تمن چاسن نظر دمس نبی سوز تم ضرور کیا نبی سوز رخ مبارک نبی سوز تم چشم نبی سوز سا امام تم یل بازر نیرن تمن چھن سن نظر اور یور گچھن تم چاسن دپن نبی اس آسان زون پاسن ات کر ہاں تمن چاسن سن نظر اک نبی اس آسان امام ات کر ہاں تمن چاسن نظر اک نبی صاحب اسا رخی مبارک یت کٹ ہاں ریشی مبارک اسا یت کٹ نبی صاحب دستے مبارک اسا یت کٹ تمہر یل نبی بوت کن تم خیالات رود کیا رود تمن کیا کر غور محرم کو تمن یتے غور محرم کو چھنا نظر تل پیو تم تم دمس اے عشق ادرا تجھے عشق سکھا کیا اے عشق ادرا دیو چس ون کار عشق یہ تو من تو میں گومت عشق کار سی نبی اس خدای اس یپر چھ عشق دعوت دن تو یور بلا عشق کر عشق کر یہ کیا دل ون ہتا چاہ چھ آلریڈی مبتلا کم سن عشق خدا سن خدای سن خدای سن یہ کیا پت ون یہ جوان اس نہ پاک دامن اس یہ آسان یمن غار محرم کورین کالجن یونیورسٹین تو بازرن مز ون دپن چھ یل مس نظر پی نا اس یوگی تو سچ لاگن یہ سچ یوگی گسن سچ بے ایمان بن اس اہل دل اس ایمان ول یمس نہ نظر اس کوکن کوکن ہور ہور سو چاسن وانن دپن جس اے عشق ادرا تجھے عشق سکھا دوں دربار من میں بٹھا کر تجھے بیعت کرا دوں دپن جس اے عشق دنیا کے آپ ادرا دربار من میں بٹھا کر عشق ادرا تجھے عشق سکھا دوں ول بوانے اصل عشق دربار من میں بٹھا کر ول بوالا دلس مز تجھے بیعت کرا دوں بہ کرنا بیعت کیا کرنا کس سیت خدای سندس عشقس سیت خدای سندس پچس ون دنیا کس عشق دپن چھس تو جھومت ہاں ہاں تو جھومت میرے عشق کی انتہا کو دیکھ کر ہاں تو جھومت میرے عشق کی انتہا کو دیکھ کر یہ تو دلس مز وسکنا پتلت وسکنا چھ گسن اللہ اللہ اچھو گچھن جھوم اٹھے گا میرے عشق کی انتہا کو دیکھ کر آ وجود کی حالت میں وجود کیس ونس ریکار والے تو چھنا الگ وجود ہوں تم تو کام کرنی ڈانسر تو کرن گی تم دا اچھو یہ وجود کیا شنگرام ہر شنگرام شنگرام ہشم دا الگ سن یہ تو ڈرامہ باز گڑ بھی کیا ہوں شنگرام ہشم دا الگ نہ ریکار چھنا سن چلو تم دپن اچھا واجد لاگن یہ کہ تھے کرو یعنی اس گئے اپے دی کوتے کوتو گئے وہ تشن فائی اور ڈانس دپن اچھا وہ تو گھر اندر رگا رگا نس ڈانس کرم کرے اپے دی گسن بے ہوش تے گو کوتو پائی چھ دپن چھ خدائی تو خدائی سن عشق کرن وہ دپن چھ تو جھوم اٹھے گا میرے عشق کی دیوانگی دیکھ کر آ وجد کی حالت میں ور بونے اصل وجد کا چھوڑ آ وجد کی حالت میں تجھے عشق خدا دکھا دوں آ وجد کی حالت میں
تجھے عشق نبی دکھا دوں آوجد کی حالت میں تجھے عشق اسلام دکھا دوں آوجد کی حالت میں تجھے عشق قرآن دکھا دوں اللہ ان چاہ سن الگ نظر ہوئے نا میری جگر گوش ہو پنجن چشمن کے دور روش اچھنا ماش بھی ہوئے چھا اچھنا مسلمان بلائی لہا تمن جوان اللہ تعالیٰ محوست پراؤن بیتن پیٹ یم جوان بدنز دین روز مرتبہ تمن جوان چو اللہ تعالیٰ صحت تھائی پی نیون یم جوان بدکر دین روز مرتبہ تمن جوان چو اللہ تعالیٰ ریج پھائی پی نیون یم جوان بدکر دین روز مرتبہ تمن جوان چو اللہ تعالیٰ نندرن ہن سکون نیون تھائی پی رات ہن سکون یم بدکر دین روز مرتبہ اگر کان جوان مجمس مرز چو سترائی کال بون کن پانے وچ دے بازب تو چھو میں گمس صحت تباہ راتہ تباہ وقت تباہ میموری پاور تباہ بتس نحوست سکونی میں فیوچر تباہ پڑھوئی تباہ مالس ماجن خواب تباہ مالس تباہی تام پٹنی بدم لکھت اخ جوان گچھ کھڑا یوز دے میتھو غلط تعلقات اللہ تعالی بچائے بوسس بدکاری مضمون دل میں میرے سکون یا قرآن غلط ہوگا یا یہ سچ بول رہا ہے لیکن قرآن تو غلط ہو نہیں سکتا نبی کا فرمان تو غلط ہو نہیں سکتا کتن آس نہ تمس دکاندار رزقس برکت اس دکان پہ بہت غور محرم وچ ایمان پنس تعاون ثنن دہس کتن چھن تمس ڈرائیورس رزقس برکت اس گاڑ چلاون غور محرم کن وچ ایمان ڈاکہ ثنن پانس بہ ون سی ہیوی بازر مز تو ولی خدا دکان پہ تو ولی خدا ڈرائیورن مز تو ولی خدا خانقاہن یوت مجھ ولی خدا تہن یہ امام احمد بن حنبل تہ واقعہ یہ ذہن مجھے یہ زن وون علمس تام پڑھ وون کہ اس طرح شیطان یلہ سہ کر شکار کیا کرے امام احمد بن حنبل تمس علم اللہ اکبر پہاڑ اس پہاڑ عمل کت سبحان اللہ تب کیا اون نہ ثک بہ کر جج امام احمد بن حنبل بسترس پہ امام احمد بن حنبلس نہ ہت بد شاگرد بتھ کن نبی اکرم صلی اللہ علیہ وسلم فرمو مرن ولس ازو سورہ یاسین پڑھن کیاز ملک الموت آسانی بیٚیہِ گژھِ ییٚتٮ۪ن وِرُد کَرُن کیٛاہ گژھِ کَرُن کٔمِس چھُ لا الہ الا اللہ أمِس مَرَن وٲلِس گژھِ نہٕ وَنُن کیٚنٛہہ بَبو پَر لا الہ الا اللہ نہ نہ یہِ چھُ آسان خطرناک حالتَس منٛز یہِ ہیٚکی ؤنِتھ ہوٚکھ نہ پَرُن اَتھٮ۪ن گژھِ البتہ زورٕ زورٕ وِرُد تھاوٕنۍ پانَس سۭتی لا الہ الا اللہ بَبَس ووٚن نہٕ ییٚلہِ سُہ تَتھ پٮ۪ٹھ وُمبرِ آسہِ نہ پوٚکمُت تٔمِس کھسہِ پانَے کٔرمٕتۍ تٔمِس چھَنہٕ چٲنۍ ضوٚرَتھ ییٚلہِ سُہ بیر ژوٗر اوس وُمبرِ اَدٕ ژان تہٕ مایکہٕ یہِ گوٚو مایکہٕ پَتہٕ پٮ۪ٹھ ٲس لاے لاے نہٕ لَتھ تٔمِس کیٛاہ اَنہِ تُہۍ چھُوا ییٚتی ییٚلہِ سُہ بینے مٲج اوس نہٕ بینے مٲج ژان تہٕ ساوُنٛڈ سِسٹَم تَمام اِسلام آبادٕکۍ ساوُنٛڈٕ وٲلۍ کٔرتَکھ جمع مایکہِ وٲلۍ سَمٕجھ چھا یِوان شہرٕکۍ کٔرتَکھ جمع تَمام کَمپٔنی پٮ۪ٹھ اَن تہٕ مایِک تٔمِس پٮ۪ٹھ تہٕ لاے لاے نہٕ لَتھ تٔمِس نہ اَندی لَگیو نہ بَبَس أنۍ نہٕ کِہیٖنۍ سُے بَب ییٚلہِ مٔج اوس رِشوَت خورَس کیٛاہ کَرِ لاے لاے تُہۍ چھُوا دَپان أسۍ رَٹو رِشوَت تہٕ یَپٲرۍ پٮ۪ٹھ لاے لاے اللہ أنٛدٕرۍ کٔرِو کالی بَلا زیٚیہِ پٮ۪ٹھ لاے لاے اللہ أنٛدٕرۍ کیٛاہ کالی بَلا أڑۍ حظ گَرٕ واتان آفسَن آفسَن منٛز چھِ أڑۍ بٔلے خۄدا کیٛاہ چھِ أڑۍ چھِ یِوان تَتہِ چھِ تِم نہ حظ یُس 300 رۄپیہِ چھُنہ آسان ریڑِ پٮ۪ٹھ دۄہَس زینُن بازرَس منٛز تٔمِس ژھانڈان رۄپیَس 1000 رِشوَت پَتہٕ ییٚلہِ گَرٕ یِوان لاگان کٔمِس زار ہٮ۪وان کٔمِس زار چھُ تٔمِس زَبردست کاٹنہٕ ٹوٗپۍ پٮ۪ٹھ ژھٕنان نٲلۍ تہٕ بیٚیہِ جے تجبیٖہَس منٛز گژھان حٲجِس سَم چھا یِوان لاکھَن پَلے دَپ ژٕ رِشوَت خۄف چھُکھ اَڑیو کھیوٚمُت ہَتھ لُکَن ہُنٛد تِم دَپان وَلہٕ أسۍ زَن کَرو توبہٕ ژوٗنٛٹھۍ کُلۍ حظ نِمِتھ تِمَن کوٚرمُت قسم مَسجِد منٛز یِوان رۄپَے مےٚ کٔر معاف تَتھ ہے ژوٗنٛٹھ چھُ فی ؤری کھیوٚن اَتھ کیٛاہ گٔے معاف تٔمِس دِتُن واپَس گوٚو چھُنا اَمی اوسُے علامہ اقبال وَنان ہَتا یہِ کیٛاہ چھُکھ رِشوَت تہٕ رَٹان تہٕ نٮ۪ماز تہٕ پَران یہِ کیٛاہ چھُکھ شرابَس کُن تہٕ لٔگِتھ تہٕ اللہ اللہ تہٕ کَران
یہ کیا چھو باز اس مز بدگاری کری تمن پتہ چھو کہ اللہ اللہ کر افسوس دپن چھو یہ بندے خدائی یہ بندگی وہ بندگی گدائی یا بندے خدا بن یا بندے زمانہ اللہ اپنی بن جا درنگی چھوڑ دے یک رنگ ہو جا سراسر موم ہو جا یا یہ کیا جو حکم تو دپن ہوچی لگ شرابس مز میٹھا میٹھا ہپ ہپ دپن چھ وہ توجہ پر دپن کروا کروا تھو تھو دپن چھ یہ بندگی خدائی وہ بندگی گدائی یا بندے خدا بن یا بندے زمانہ چگو شرابس مز مست بن پان گوئی مشتی مقصد گوئی سگو بدکار مز مبتلا پن پان گوئی مشتی دپن چھ غافل نہ ہو خودی سے کر اپنی پاسبانی ہاں ہاں اقبال کیا بولے حکیم الامت غافل نہ ہو خودی سے کر اپنی پاسبانی شاید کسی حرم کا تو بھی ہے آستانہ پکی ورن اے لا الہ کے وارث چت میں حاضر کر مت یمس ہاسپٹل اس مس کنن مس گڈن کیا پڑو پر افسوس من جی ہتا چاوس لا الہ یہ کو ہے چاچ کو سرما چبو مشت سمجھی اے لا الہ کے وارث باقی نہیں ہے تجھ میں گفتار دلبرانا کردار قاہرانا نروز چمز گفتار اس مسلمانی گفتار ہے نروز چمز کردار اس مسلمانی کردار ہے آپ کی زبان بھی جھوٹ پھراٹ اور شراب کی دعوت پر مبنی ہے دانش کی دعوت پر مبنی ہے اور ناچ گانے کی دعوت پر مبنی ہے آپ کا کردار کافروں سے بدتر ہو چکا ہے نرودی گفتار دل برانا نرودی کردار کاہرانا